اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ڈیئر اسٹوڈنٹس۔ آج ہمارا کلاس ہے نائنتھ اور جو سبجیکٹ ہے وہ ہے اکنامکس۔ ٹھیٖک، آز کرو أسۍ اکھ امپورٹنٹ ٹاپک ڈسکس اکنامکسس منٛز، یتھ ٹاپکس ناو چھُ، ڈیئر اسٹوڈنٹس، پوورٹی۔ ٹھیٖک چھُ، مےٚ چھِ اَمہِ پوورٹی ہٕنٛدۍ کینٛہہ پوینٹس یتھ جایہِ ہاے لایٹ کٔرمٕتۍ۔ بہٕ چھُس اُمید کران کہِ تُہۍ بوٗزِو یہِ بڑٕ غورٕ سان یہِ لیکچر، تہٕ تَمہِ پتہٕ کٔرِو تُہۍ پنٕنۍ بُک تہِ کنسلٹ، تہٕ کِتابہِ علاوٕ اگر بیٚیہِ تہِ کانٛہہ میٹیٖریل تۄہہِ نِش ایویلیبل آسہِ، تُہۍ ہیٚکِو سُہ میٹیٖریل کنسلٹ کٔرِتھ۔ So let's start the topic. ٹاٹھیو بچو، آزُک ٹاپک یُس زَن چھُ، یہِ چھِ پوورٹی۔ اَمیُک معنی گارنہٕ خٲطرٕ یا معنی سمجھنہٕ خٲطرٕ کرو أسۍ اَتھ پوورٹی پٮ۪ٹھ تھوڑا بہت کَتھ۔ یُس زَن سٲنۍ ڈیلی لایف چھِ، یَتھ ڈیلی لایفہِ منٛز، ڈیئر اسٹوڈنٹس، أسۍ روزان چھِ، وۄتھان بیٚہوان چھِ، اَتھ منٛز چھِ اَسہِ واریاہ سِچویشنز یِوان، یا وَنو أسۍ یِم آیہِ ہٮ۪کو أسۍ یہِ کَتھ کٔرِتھ کہِ اَسہِ چھِ واریاہ لُکھ نظرِ گژھان، یِم أسۍ سونٛچان چھِ کہِ یِم لُکھ چھِ غریٖب، یِم لُکھ چھِ پُوَر۔ یِم پُوَر کٕم چھِ آسان؟ پُوَر کٕم چھِ آسان؟ أسۍ وَنو سِمپلی، یِم ہٮ۪کَن لینڈ لیس لیبرٲرٕس ٲسِتھ، یِم گامَن ہٕنٛدۍ لُکھ چھِ، گامَن منٛز روزَن وٲلۍ چھِ، یا یِم چھِ تِم لُکھ یِم شہرَن منٛز روزان چھِ، اوٚوَر کرٛاوڈِڈ جایَن، تِمَن اوٚوَر کرٛاوڈِڈ جایَن چھِ أسۍ وَنان جُگیٖز، یا یِتھ کٔنۍ أسۍ سلمز تہِ أسۍ یِمَن ناو وَنان چھِ۔ یِم ہٮ۪کَن ٲسِتھ ڈیلی ویجٲرٕس، یِم غریٖب ہٮ۪کَن ڈیلی ویجٲرٕس ٲسِتھ، ڈیلی ویج ؤرکٲرٕس ٲسِتھ، یِم مُختٔلِف کنسٹرکشن سایٹَن پٮ۪ٹھ کٲم کرن وٲلۍ آسَن، یا ہٮ۪کَن یِم چایلڈ ؤرکٲرٕس ٲسِتھ۔ یِم ہٮ۪کَن بیٚچھوٕنۍ تہِ ٲسِتھ، یِمَن أسۍ بیگٲرٕس وَنان چھِ، بھیک مانگنے والے بھی ہو سکتے ہیں۔ اب ایک پرشن یہاں پہ ہے، ایک سوال ہے، ایک کوسچن ہے، وہ یہ ہے کہ why do we call them poor؟ أسۍ کیٛازِ چھِ یِمَن غریٖب وَنان؟ سِمپلی تُہٕنٛدِس دٮ۪ماغَس منٛز آسہِ آمُت، تۄہہِ آسیو یہِ کَتھ فِکرِ تٔرمٕژ، وۄنۍ آسہِ تۄہہِ یہِ سَمجھَس منٛز آمُت کہِ أسۍ کیٛازِ چھِ یِمَن غریٖب وَنان۔ تُہۍ چھِو وَنان کہِ أسۍ چھِ یِمَن غریٖب وَنان، کیٛازِکہِ یِم سفر کران لاٹ آف پرابلمز، یِمَن چھِ ہنگر سے سفر کرتے ہیں، سٹارویشن سے سفر کرتے ہیں، مال نیوٹریشن ہے، ان ایمپلائمنٹ ہے، یِمَن چھُنہٕ پَنُن گَرٕ کینٛہہ روزنہٕ خٲطرٕ، یِمَن چھُنہٕ زیادٕ کھٮ۪نہٕ خٲطرٕ کِہیٖنۍ، یِمَن چھُنہٕ لاگنہٕ خٲطرٕ کِہیٖنۍ، یِم چھِ ہیلپ لیس، یِم چھِ ہیپ لیس۔ اگر أسۍ گامَن ہٕنٛز کَتھ کَرو، روٗرَل ایریازَن ہٕنٛز کَتھ کَرو، یِم چھِ تِم لُکھ آسان یِمَن نِش زیادٕ زٔمیٖن آسہِ نہٕ کِہیٖنۍ، یا اگر زٔمیٖن آسٮ۪کھ تہِ، سُہ آسٮ۪کھ واریاہ کَم، یا آسٮ۪کھٕے نہٕ زٔمیٖن کِہیٖنۍ۔ تہٕ یِتھٮ۪ن لوٗکَن چھُ واریاہ مُشکِل گژھان پَنٕنۍ دۄہ دُچ زِندگی پَکناوٕنۍ۔ یِم چھِ ایز ایگریکلچرل لیبرٲرٕس کٲم کران، ییٚتہِ یِہٕنٛز ایمپلایمنٹ، ییٚتہِ یِہُنٛد روزگار، پارشل ایمپلایمنٹ آسان یِمَن، یِمَن سیٖزنل ایمپلایمنٹ آسان۔ یِمَن چھِ بیٛاکھ کریکٹرسٹِک اَمیُک، یِم گامَن ہٕنٛدۍ یِم لُکھ آسان چھِ، غریٖب لُکھ آسان چھِ، گامَن منٛز غریٖب روزَن وٲلۍ لُکھ آسان چھِ، یِم چھِ بِچار روزان کچا ہاوسَن منٛز۔ یہِ مکان آسان بنیومُت میٚژِ ہُنٛد، گھاس پھوس کا بنا ہوتا ہے، سٹرا کا بنا ہوتا ہے۔ أہنٛدٮ۪ن مکانن تِژھ کنڈِشن تہِ آسان کِہیٖنۍ کہِ یِم کیٛاہ ہٮ۪کن ہارش ویدر کنڈِشنز کیٛاہ ہٮ۪کن یِم فیس کٔرِتھ۔ گوٚو، یِم غریٖب لُکھ چھِ مُختٔلِف قٕسمٕچ پرابلمز فیس آسان کران۔ یِمن چھِ بجہِ بار پرابلمز آسان، یِمن چھِ واریاہ پرابلمز ڈے ٹُو ڈے لایفہِ منٛز فیس پٮ۪وان، ڈِیَر سٹوڈنٹس، یِمن چھِ پٮ۪وان ڈے ٹُو ڈے لایفہِ منٛز، روزمرہ کی زندگی میں انہیں بہت ساری مشکلات کا سامنا کرنا پڑتا ہے، پرابلمز کا سامنا کرنا پڑتا ہے۔ یِمن چھِ بوٚڑ بار یُس پرابلم آسان چھِ، یِمن چھِ آسان فیملی ہُنٛد سایز، یہِ چھُ واریاہ بوٚڑ سایز آسان، بِگر سایز ہوتا ہے فیملی کا۔ تہٕ یِہٕنٛدۍ پیرنٹس یِم آسان چھِ، یِم غریٖب پیرنٹس یِم آسان چھِ، یِم چھِنہٕ پنٕنٮ۪ن شُرٮ۪ن ہٮ۪کان پرنٲوِتھ کِہیٖنۍ، یِم چھِنہٕ ہٮ۪کان یِمن ایجوکیشن پرووایڈ کٔرِتھ کِہیٖنۍ، یِم چھِ روزان اِلٹریٹ۔ یِمن چھِ پٮ۪وان فیکٹرین منٛز کٲم کرٕنۍ، یِمن چھِ پٮ۪وان ڈابن پٮ۪ٹھ کٲم کرٕنۍ، یِمن چھِ پٮ۪وان کٲنٛسہِ ہٕنٛدِ گرِ مٔہنی کٲم کرٕنۍ، یِمن چھِ پٮ۪وان ڈومیسٹک سٔروینٹ بنُن۔ یتھ جایہِ آیہِ یہِ کتھ اسہِ سمجھس منٛز کہِ یِم لُکھ، یِم شُرۍ، یِمن غریٖب لُکن ہٕنٛدۍ شُرۍ، یِم چھِنہٕ پنُن سکوٗل تہِ ہٮ۪کان کنٹِنیو کٔرِتھ کِہیٖنۍ، یِم چھِ روزان ان پڑھ، یِم چھِ روزان اِلٹریٹ، یِم چھِ روزان ان ایجوکیٹڈ۔ تہٕ hence they are poor, hence they are poor۔ گوٚو، یِمن غریٖب لُکن چھِ واریاہ پرابلمز فیس پٮ۪وان کرنہِ۔ اگر أسۍ وۄنۍ، ڈِیَر سٹوڈنٹس، اگر أسۍ یِہوٚے پوورٹی ڈِفاین کرون، تیٚلہِ کیٛاہ حظ گٔے پوورٹی؟ کتھ حظ چھِ أسۍ پوورٹی ونان؟ تۄہہِ نِش چھِ یِوان اکھ ڈیفنیشن، یُس مےٚ یتھ جایہِ مینشن کٔرمٕژ چھِ۔ Poverty refers to a situation in which a section of the society is unable to meet its basic needs۔ پیارے بچو، یتھ جایہِ اگر أسۍ پوورٹی ڈِفاین کران چھِ، تیٚلہِ ونان چھِ أسۍ پوورٹی سۭتۍ گٔے سۄ سچویشن یتھ منٛز سماجُک اکھ طبقہٕ، سماجُک اکھ section of the society, they are unable to fulfill their basic needs۔ یِمن فیملین، یِم أہنٛز بیسک نیٖڈس آسان چھِ، ضروٗریاتِ زندگی آسان چھِ، یِم چھِنہٕ تِم فُلفِل ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ اگر أسۍ بیٚکِس طریٖقَس منٛز یہِ پوورٹی ڈِفاین کَرون، تیٚلہِ وَنان چھِ أسۍ پوورٹی سۭتۍ گٔے سۄ سچویشن، تیٚلہِ چھِ أسۍ ہٮ۪کان ؤنِتھ کہِ پوورٹی کیٛاہ سۭتۍ گٔے۔ تیٚلہِ چھِ أسۍ وَنان پوورٹی سۭتۍ گٔے سۄ سچویشن یَتھ منٛز زَنان لیک آف اِنکم آسان چھِ۔ کیٛاہ چھِ آسان؟ لیک آف اِنکم، آمدٔنی واریاہ کم آسان، لیک آف اِنکم آسان چھِ، ییٚمہِ سۭتۍ یِم زندگی ہٕنٛز کم سے کم نیسسٹیٖز آف لایف آسان چھِ، تِم چھِنہٕ فُلفِل ہٮ۪کان گٔژھِتھ کِہیٖنۍ۔ أسۍ چھِ یہِ غریٖبی آل اراوُنٛڈ وٲلڈ وٕچھان، آل اراوُنٛڈ اَس تہِ ہٮ۪کان وٕچھِتھ، پانَس أنٛدۍ پٔکۍ ہٮ۪کان یِم غریٖب لُکھ وٕچھِتھ، أہٕنٛز غریٖبی محسوٗس کٔرِتھ۔ خاص کٔرِتھ یَتھ مُلکَس منٛز أسۍ روزان چھِ، ییٚتہِ چھِ غریٖبی ہُنٛد ریشو واریاہ زیادٕ۔ ییٚتہِ چھِ غریٖبی ہُنٛد ریشو سانہِ کنٹری منٛز واریاہ زیادٕ۔ ییٚتہِ چھِ largest concentration of poor in the world چھُ انڈیاہَس منٛز، largest concentration of poor in the world۔ ٹھیٖک چھُ، ساروی منٛز بٔڑ بار چیلینج یُس زَن چھُ، بِگیسٹ چیلینج چھُ یَتھ آزاد ہِندُستانَس، سُہ ہسا چھُ یہِ کہِ یِم لَچھِ بٔدۍ لُکھ، مِلیَنٕز آف پیٖپٕل، یِم کَڑوکھ أسۍ غریٖبی منٛز۔ یُس زَن غریٖبی چھُ، یُس زَن پوورٹی چھُ، یہِ پوورٹی أہٕنٛز کَرو اِریڈِکیٹ۔ یَتھ جایہِ چھُ مےٚ وَننُک مطلب یہِ کہِ یُس زَن گورمٮ۪نٛٹ آف اِنڈیا چھُ، گورمٮ۪نٛٹ آف اِنڈیاہَس نِش، یُس گورمٮ۪نٛٹ آف اِنڈیا چھُ، چاہے سُہ ییٚتِچ سٮ۪نٹرل گورمٮ۪نٛٹ چھا، چاہے سُہ ییٚتِچ سٹیٹ گورمٮ۪نٛٹ چھا، چاہے سُہ government at the lower level چھا، أہٕنٛز کوٗشِش چھِ، یِم چھِ کوٗشِش کران، مُختٔلِف سکیٖمٕز، مُختٔلِف پروگرامٕز چھِ یِوان اِمپلِمٮ۪نٛٹ کرنہٕ، مُختٔلِف سکیٖمٕز چھِ یِوان لانچ کرنہٕ، تاکہِ یُس زَن پوورٹی چھِ، پوورٹی سۭتۍ گژھِ اِریڈِکیٹ، پوورٹی سۭتۍ گژھِ اِریڈِکیٹ۔ ڈِیَر سٹوڈنٹس، آزُک ٹاپِک اوس اَسہِ پوورٹی مُتعلِق، تہٕ اِنشاء اللہ نیکسٹ لیکچرس منٛز پَرو أسۍ پوورٹی لاینس مُتعلِق، یا پَرو أسۍ مُختٔلِف وجوٗہات یِم زَن غریٖبی ہٕنٛدۍ چھِ اِنڈیاہَس منٛز۔ تہٕ اِنشاء اللہ، یہِ اوس اکھ اِمپاٹنٹ ٹاپِک ییٚمہِ چیپٹرُک، یَتھ چیپٹرس، اِکنامِکسُک اکھ اِمپاٹنٹ چیپٹر، چیپٹر نمبر سیکنڈ۔ ٹھیٖک چھُ، باقی وسلام۔